ہیلو، ہے جلدی وَل سا یوٗرۍ۔ وَنتو۔ اَتہِ چھا سٲری دَپان فِلمی ڈایلاگ اَکھ بوزنٲیِو۔ سبسکرایب کَرِ نا پَتہٕ؟ تہٕ بِلکُل کَرن، کیٛازِ نہٕ؟ بوز تیٚلہِ، مےٚ چھُ ڈایلاگ کوٚرمُت خطرناک یاد۔ بوٗزوا؟ وَن سا۔ سبسکرایب کٔرۍزیو گایز۔ جب کہانی میں ہم آئیں گے نا، تو بسنتی تو کیا، گبر بھی ناچے گا۔ پاگلا، کیٛاہ چھُکھ وَنان؟ ژےٚ چھُتھا گبر وُچھمُت بٕتھِ؟ ہے بیگلا، ییٚلہِ ژھۄپہٕ کر، یِمو بوزِ، ییٚلہِ انتاب آسہِ نا سُہ نژناوِ نا گبر، تٔمۍ نژناوِ تَمہِ دۄہ بہٕ تہِ۔ پاگلا، نیر ژَلہٕ، نیر ژَلہٕ۔ کاش کوئی جوک مجھے یاد۔ برادر، ٹھیٖک ہو برادر؟ اہن ٹھیٖک ہو۔ ژٕ کیٛاہ ہو کران؟ ہتو بِہِتھ ہو پریشان، بہٕ اوسُس سونٛچان یہِ جوک کتھ پٮ۪ٹھ بناو۔ کیٛاہ ہو کتھ پٮ۪ٹھ؟ ژٕ ما چھُکھ پاگل؟ کیٛاہ گوٚوُے باورٕ اِنسان؟ جوک بنایکھ زٔمیٖن پٮ۪ٹھ۔ پاگل اِنسانا۔ کیٛاہ گوٚوُے ژےٚ؟ مےٚ ہا لوٚگ کلس، کیٛاہ ووٚنُتھ؟ اَدٕ کیٛاہ؟ بہٕ حظ چھُس وَنان زٔمیٖن پٮ۪ٹھ، نہ، بہٕ چھُس نہٕ سُہ جوک، بہٕ چھُس دَپان کیٛاہ جوک وَنَکھ کیٛاہ؟ ہاے بیگلا، دَپُکھ وٕچھ کیٛاہ۔ اچھا۔ جب تک میں ہوں تب تک اُجڑی۔ تہِ کیٛاہ ہا گوٚو؟ او وۄتھ ژَل، ژےٚ نا تَری فِکرِ، وۄتھ ژَل۔ شِک سا، ژٕ کیٛاہ کران ییٚتہِ بیرِ پٮ۪ٹھ بِہِتھ؟ کیٛازِ کیٛاہ؟ یہِ کوٹھ پٮ۪نٛٹ کَتہِ اوٚنُتھ ژےٚ؟ نا راتھ بُہٕرۍ اوسُے آسان کُنہِ۔ ہتا بیگلا، بابٕنۍ اوس آز رٲژَس راتھ أمیٖر نفر۔ أمیٖر نفر رٲژَس راتھ؟ آ، کرور پتی۔ ڈاکہٕ ڈول تھوو کُنہِ؟ تہٕ نا بیگلا۔ تیٚلہِ کیٛاہ ہاو؟ ییٚلہِ بہٕ کالہٕ شوٚنٛگُس، بہٕ لوٚگُس نوکری۔ یَتھ منٛز مےٚ 2.5 لَچھ رۄپیہِ ٲسۍ تنخواہ۔ ارے بابا، کَتھو پٲٹھۍ؟ کَٹھو پٲٹھۍ کیٛاہ؟ سُہ ہا اوس خواب۔ ہے پاگل اِنسان، یہِ کوٹھ پٮ۪نٛٹ کَتہِ اوٚنُتھ پَتہٕ؟ یہِ ہا اوٚنُم ژوٗرِ۔ ہے، مےٚ یہِ شک اوس أمۍ کوٚرمُت تی۔ ژٕ کیٛاہ کران ییٚتٮ۪ن ہو؟ بہٕ ہسا بِہِتھ ہو، کیٛازِ؟ سُہ مجید دِژا تھا فنڈ رۄپیَس 2000؟ اہن، مےٚ ہا دیُت۔ ہاے تیری بھینس کی پونچھ۔ ہاں، تیری بھینس کی مونچھ۔ ہاے تیری بھینس کا سینگ۔ تیری بھینس کا ٹانگ۔ ابے تیری بھینس کی پوری کی پوری بھینس۔ پاگل انسان۔ چل بھاگ، پھٹ یہاں سے۔ تو پیسے پیسے کرتی ہے، تو پیسے پہ تو مرتی ہے۔ کیٛاہ گوٚو؟ کسٹمر چھِ تِمے مۄکلے۔ کیٛاہ گوٚو ژےٚ؟ پتہٕ گژھ دفعہ، نیر۔